شیر دبر شیر شیر رپی گڈ 18 رپی تہ 20 رپی تہ 3 رپی کس گئی 500 زایگی 17 رپی 3 رپی تہ 17 رپی کس گئی 17 زایگی 20 ژونی تہ 5 اٹھنی کس گئی 17 رپی 5 اٹھنی تہ 17 رپی تہ 34 ژونی کس گئی 17 17 رۄپیہِ تہٕ 3 رۄپیہِ تہٕ 2 رۄپیہِ تہٕ 5 ژونی کٔژ گٔے 33 رۄپیہِ 50 پونٛسہٕ وۄنۍ سا بھایہِ مےٚ نِتھ 34 رۄپیہِ 34 رۄپیہِ 20 ژونی ٲٹھمی 2 تہٕ رۄپے 3 ژٕ وَن تہٕ مےٚ اکھ چیٖز کَر 17 ژونی 3 رۄپیہِ 2 پونٛسہٕ نہ 2 ژونی 5 ٲٹھنی 3 رۄپیہِ کٔژ گٔے 50 رۄپیہِ اَرداہ اَرداہ کٔژ گٔے 36 باہ 38 کُنوُہ 17 ژوٚوُہ 17 ژوٚوُہ 17 ژوٚوُہ آ اَکنَمَتھ اَرنَمَتھ وُہ نَمَتھ وُہ اَکھ اَرداہ بھایہِ مےٚ وَن سا زٕ ہَتھ ژوٚوُہ زٕ ہَتھ کاہ زٕ ہَتھ تُرٛواہ کوٗتاہ ژوٚوُہ زٕ ہَتھ تُرٛواہ پٕلَس زٕ ہَتھ تُرٛواہ پٕلَس اَکھ ہَتھ کاہ پٕلَس ژوٚوُہ پٕلَس تُرٛواہ ٲٹھ شیٚتھ پانٛژھ پٕلَس نَو ٲٹھ شیٚتھ اَٹھووُہ پٕلَس اَکھ ہَتھ تہٕ پٕنٛژٕہ نَو شیٚتھ خۄدایہِ دِوان ژٕ کِتھ پٲٹھۍ جواب فَٹوفَٹ کِتھ فَٹوفَٹ بہٕ وَنے ژےٚ اکھ چیٖز 17 ژونی 3 رۄپیہِ تہٕ بیٚیہِ 50 اَٹھنی تِم کٔژ گٔے 20 رۄپیہِ زٕ ساس ژونہِ کۭژاہ گٔے زٕ ساس ژونہِ پانٛژھ ساس ژونہِ کاہ ساس ژونہِ اَرداہ ساس زٕ ہَتھ تہٕ ترٛووُہ ژونہِ کوٗتاہ گوٚو پانٛژھ ساس بیٚیہِ کیاہ چھُے ژےٚ وَنُن اَمہِ یور ماینَس چھُ کران ماینَس چھُ تَگان کَرُن ماینَس اچھا اگر 3 ساس 2-3 رۄپیہِ تہِ یِمن والو 3 ہَتھ 4 رۄپیہِ زٕ ہَتھ ژوٚوُہ اِنٹہٕ زٕ ہَتھ ژوٚوُہ کوٗتاہ گوٚو زٕ ہَتھ ژوٚوُہ اِنٹہٕ زٕ ہَتھ ژوٚوُہ اِنٹہٕ چھِنہٕ تَگان ژےٚ کِہیٖنۍ ضربہِ زٕ ہَتھ ژوٚوُہ ضربہِ زٕ ہَتھ ژوٚوُہ ژَتجی ساس ٲٹھ شیٚتھ اکھ ساس ژوٚوُہ اِنٹہٕ کَر حظ ژور ژور اکھ ساس ژوٚوُہ ژور ساس شُنَمَتھ